آز اوسُس بہٕ درٛامُت اریٖب صٲبس ویکسیٖن کرناونہٕ خٲطرٕ سینٹ جوزف ہاسپٹل۔ آز آو فٔسٹ ٹایم اریٖب صٲب سٲنِس ولاگس منٛز۔ یہِ چھُ سُے اریٖب صٲب، ییٚمہِ سٕنٛدِس بارس منٛز مےٚ کینٛہہ رٮ۪تھ برونٛٹھ ونے کہِ بہٕ بنیوس وۄنۍ ماموٗ۔ یتھ ویڈیوس منٛز مےٚ ونے کہِ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو ناو اکھ سجسٹ، تہٕ تتھ منٛز ؤنِو تۄہہِ پتہٕ 1500 پلس ناو۔ تِمو ناوو منٛز کوٚر اَسہِ پتہٕ اکھ ناو سِلیکٹ، تہٕ پتہٕ تھوٚو اَسہِ ناو أمِس اریٖب۔ بہرحال، وۄنۍ ٲسۍ أسۍ آز آمٕتۍ اریٖب صٲبس ویکسیٖن کرناونہٕ خٲطرٕ ہاسپٹل۔ ییٚتہِ پیوٚو کینٛہہ ٹایم تھوڑا ویٹ کرُن۔ کینٛہہ ٹایم انتظار کرنہٕ پتہٕ آو سون نمبر، تہٕ تمہِ پتہٕ پیوٚو گۄڈٕنیتھٕے اَسہِ اریٖب صٲبس کینٛہہ ڈراپس ترٛاوٕنۍ، تہٕ تمہِ پتہٕ پیوٚو انجیکشن کرناوُن۔ انجیکشن لگٲوِتھ ہیوٚکُس نہٕ بہٕ اریٖب صٲبٕنۍ دگ برداشت کٔرِتھ کِہیٖنۍ۔ بہٕ اوسُس دپان، کاش یہِ انجیکشن پیٚیہِ ہے مےٚ لاگُن تہٕ اریٖب صٲب بچہِ ہے۔ بہرحال، نٮ۪بر نیٖرِتھ وٕچھ مےٚ اریٖب صٲبنِس بُتھِس پٮ۪ٹھ لۄکٕٹ مسکراہٹ تہٕ مےٚ مِلیو تمہِ سۭتۍ سکوٗن۔ بہرحال، امہِ پتہٕ درٛاے أسۍ گرٕ تہٕ پکان پکان پیوم یاد کہِ گرٕ خٲطرٕ چھِ ژوٚٹ تہِ نِنۍ، تِکیازِ کہِ گرما گرم چاے چھِ گرِ میون انتظار کران۔ ژوٚٹ رٔٹِتھ ووتُس بہٕ سیوٚدُے گرٕ تہٕ ییٚتہِ مِلے گرما گرم چاے چٮ۪نہٕ خٲطرٕ۔ بہرحال، وۄنۍ اگر تُہۍ یتھ ویڈیوس پٮ۪ٹھ کٔرِو 10 دۄہن منٛز 1 ملین ویوز کمپلیٹ، تیٚلہِ چھُسو بہٕ کران چیلنج اکھ ایکسیپٹ۔ کٔشیٖرِ ہٕنٛدِس ساروی کھۄتہٕ بٔڑِس یوٗٹیوٗبرس سۭتۍ کرٕ بہٕ کولیب۔ باقی بِہِو توٚتامَتھ خۄدایَس حوالہٕ تہٕ بٲیِس کٔرۍزیو لایک تہٕ فالو ضروٗر۔